أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذ قلتم يا موسى لن نؤمن لك حتى نرى الله جهرة فأخذتكم الصاعقة وأنتم تنظرون. ثم بعثناكم من بعد موتكم لعلكم تشكرون. وَإِذْ قُلْتُمْ يَا مُوسَىٰ، بیٚیہِ چھُ سُہ وقت یاد پاونَس لایق، ییٚمہِ وِزِ ووٚن اَسہِ، اے موسیٰ، لَن نُؤْمِنَ لَكَ حَتَّىٰ، ییٚمہِ وِزِ تۄہہِ ووٚنوٕ، اے موسیٰ، لَن نُؤْمِنَ لَكَ، أسۍ اَنو نہٕ ژےٚ پٮ۪ٹھ ہرگِز ایمان، حَتَّىٰ نَرَى اللَّهَ جَهْرَةً، یوٚتام نہٕ أسۍ اللہ تعالیٰ وٕچھون أچھو سۭتۍ۔ فَأَخَذَتْكُمُ الصَّاعِقَةُ، تہٕ اچانک رٔٹۍ تِم ٹَٹہِ۔ وَأَنْتُمْ تَنْظُرُونَ، یَتھ حالتَس منٛز کہِ تُہۍ ٲسِو وٕچھان۔ ثُمَّ بَعَثْنَاكُمْ مِنْ بَعْدِ مَوْتِكُمْ، تَمہِ پتہٕ کٔرِو أسۍ تُہۍ بیٚیہِ زِندٕ مرنہٕ پتہٕ، لَعَلَّكُمْ تَشْكُرُونَ، تاکہِ تُہۍ کٔرِو شُکُر ادا۔ اللہ تعالیٰ چھِ بنی اسرائیلن ہُنٛد تذکر کران، یہودین ہٕنٛز یۄس خصلت چھِ، سۄ چھِ نافرمٲنی ہمیشہِ تِم روزان کران، یتھ متعلق تۄہہِ وُنِس تام کینٛہہ بوٗزوٕ کہِ حضرت موسیٰ علیہ الصلوۃ والسلامن ییٚمہِ وِزِ کوہِ طورس پٮ۪ٹھ گٔے اللہ تعالیٰ سۭتۍ کلام کرنہٕ خٲطرٕ، 40 دۄہن خٲطرٕ بیٖٹھۍ، واپس آے، قوم ٲسۍ ؤسۍ سٕنٛز عبادتس منٛز مصروف سپدیمٕتۍ، شرکس منٛز ٲسۍ مبتلا سپدیمٕتۍ۔ تَمہِ پتہٕ کوٚر اللہ تعالیٰ ہن یِمن توبہٕ قبوٗل کرنٕچ شکل اکھ تدبیٖر کہِ تۄہہِ ہسا چھُو اکھ أکِس قتل کرٕنۍ، یتھ منٛز مفسرین نزدیٖک تقریباً 70,000 بنی اسرائیل آیہِ قتل کرنہٕ۔ أتھۍ دوران ییٚلہِ حضرت موسیٰ علیہ الصلوۃ والسلام کوہِ طور پٮ۪ٹھ واپس آے تورات ہٮ۪تھ، یہِ تورات کٔرٕکھ پیش پننِس قومس۔ یِمو اوس اوٚتام وُچھمُت حضرت موسیٰ علیہ الصلوۃ والسلام سٕنٛدۍ حالات تہٕ واقعات، تِم عجیٖب عجیٖب حالات یِم وُچھِتھ یِم لُکھ گٔژھۍ حضرت موسیٰ علیہ الصلوۃ والسلامس پٮ۪ٹھ ہر کُنہِ اعتبار ایمان اَنٕنۍ۔ مگر یوٗت یِم برونٛہہ چھِ پکان، تیوٗت چھِ یِم اللہ تعالیٰ سٕنٛز نافرمٲنی پٮ۪ٹھ کھڑا گژھان۔ یِمو وُچھ دریا تہِ پار کران ٲسۍ، نجات تہِ مِلان، فرعون غرق سپدان۔ تَمہِ پتہٕ تہِ کٔر یِمن نافرمٲنی اللہ تعالیٰ سٕنٛز۔ وۄنۍ کوٚر اللہ تعالیٰ ہن یِمن توبہٕ قبوٗل۔ حضرت موسیٰ علیہ الصلوۃ والسلامن ییٚلہِ تورات برونٛٹھ کُن پیش کٔر، یِم گٔژھۍ وَنٕنۍ، "آمنا وصدقنا"، اَسہِ حظ اوٚن ایمان تہٕ أسۍ چھِ اَتھ لبیک کران۔ مگر یِمو کوٚر اعتراضات، دوٚپُکھ، "أسۍ حظ کرو کٲم گۄڈٕ، أسۍ بوزو پننیو کنو سۭتۍ اللہ تعالیٰ سُنٛد کلام، أسۍ وٕچھو یہِ چھا پوٚز کِنہٕ یہِ چھِ کینٛہہ گڑبڑ مسلہٕ باسان۔" حضرت موسیٰ علیہ السلام فرموو، "کینٛہہ چھُنہٕ پرواے، کٔرِو کینٛہہ نفر منتخب۔" مفسرین نزدیٖک یا قرآنسٕے منٛز چھِ بیٚیہِ جایہِ کہِ 70 نفر آے مقرر کرنہٕ بنی اسرائیل منٛز، یِم یِہِنٛدۍ زِٹھۍ ٲسۍ۔ یِم گٔے حضرت موسیٰ علیہ الصلوۃ والسلامس سۭتۍ کوہِ طورس پٮ۪ٹھ۔ کوہِ طورس پٮ۪ٹھ حضرت موسیٰ علیہ السلام ییٚلہِ گٔے، اتھ پہاڑس وول اللہ تعالیٰ ہن اوٚبُر، یتھ منٛز حضرت موسیٰ علیہ السلام گٔے اوٚبرس اندر۔ اللہ تعالیٰ سۭتۍ کوٚرُکھ کلام، یِمو بوٗز اتہِ کلام اللہ تعالیٰ سُنٛد۔ حضرت موسیٰ آے امہِ منٛز واپس، ووٚنُن بنی اسرائیلن، "کیٛاہ سا بوٗزو تۄہہِ کلام؟" وۄنۍ کیٛاہ گژھِ وَنُن یِم؟ اہن حظ، اَسہِ ہا بوٗز پنٛنیو کَنو سۭتۍ۔ اگر یِمن دِلس منٛز یہِ ایمان مضبوٗط آسہِ، تُہۍ وٕچھِو کَتھ مُقدس جایہِ پٮ۪ٹھ ٲسۍ، خۄداے سٕنٛدۍ پیغمبرس سۭتۍ ٲسۍ، اللہ تعالیٰ سُنٛد کلام بوزنہٕ خٲطرٕ ٲسۍ گٔمٕتۍ۔ اَتٮ۪س کوٚرُکھ بیٛاکھ سوال کھڑا، یُس قرآن یہِ بیان کران، وَإِذْ قُلْتُمْ، ییٚلہِ تۄہہِ ووٚنوٕ، یا موسیٰ، اے موسیٰ، لَن نُؤْمِنَ، أسۍ اَنو نہٕ بالکل ایمان، اَسہِ گژھِ نہٕ یقیٖن، حَتَّىٰ نَرَى اللَّهَ جَهْرَةً، یوٚتام اللہ تعالیٰ وٕچھون أسۍ جہرتاً۔ جہرتاً مانان ننہِ وُن۔ سُہ گوٚژھ بالکل یَلہٕ آسُن۔ أسۍ گوٚو پننیو أچھو وٕچھُن۔ اَتھ گوٚژھ نہٕ کانٛہہ ڈاوُٹا روزُن۔ حالانکہ یہِ کریاو حضرت موسیٰ علیہ الصلوۃ والسلامن پروردگارس، پروردگارا، بہٕ چھُس یژھان بہٕ وٕچھِ ہا ژٕ۔ خۄداے دوٚپُس، ژٕ ہیٚککھ نہٕ مےٚ وٕچھِتھ۔ رۄبن ترٛوو کوہِ طور پنٕنۍ تجلیات، حضرت موسیٰ علیہ السلام گٔے بے ہوش۔ چھُنہٕ حض؟ تہٕ اللہ تعالیٰ ہٮ۪کون نہٕ دُنیاہَس منٛز دُنیہٕچو أچھو وٕچھِتھ أسۍ۔ ییٚلہِ یِمو یہِ سوال کھڑا کوٚر، اللہ تعالیٰ ہَس گوٚو نہٕ یہِ برداشت کہِ وقتہٕ کِس نبیَس مدِ مقابلَس منٛز اَمہِ قٕسمُک سوال کھڑا کرُن، حالانکہ اوٚتام وٕچھ یِمو تِم معجزات، تِم خلاف عقل کَتھٕ، ییٚمہِ سۭتۍ یِمَن یقیٖن گژھِ ہا کہِ یہِ ہسا چھُ خۄداے سُنٛد پیغمبر اور یہِ چھِ حقیٖقت۔ اللہ تعالیٰ ہن یِم آیہِ جذباتن منٛز، اللہ تعالیٰ اوس غٲرتس منٛز، رۄب بیان کران، فَأَخَذَتْهُمُ الصَّاعِقَةُ، اچانک رٔٹۍ یِمو ترٛٹہِ، رٔٹۍ یِم ترٛٹھ، یۄس ؤژھ آسمان پٮ۪ٹھ۔ یُتھُے سۄ ؤژھ یِمن پٮ۪ٹھ، یِم گٔے ہلاک۔ اور کینٛہہ مفسرین کہِ یِم گٔے بے ہوش، اکثر ونان کہِ یِم ہسا موٗدۍ۔ حضرت موسیٰ علیہ الصلوۃ والسلام ییٚلہِ وٕچھ، یِم پیٚیہِ سٲری موٗدۍ، یِم چھِ وۄنۍ زارٕ پار کران اللہ تعالیٰ ہس، منٛگہٕ منٛگ کران، خشوع تہٕ خضوع سان، بڑٕ ندامت سان، پروردگارا، اکھ جماعت اَنے مےٚ ییٚتِس، یِم ٲسۍ پننیو لوٗکو نُمٲیندٕ کٔرمٕتۍ مُقرر۔ وۄنۍ اگر بہٕ واپس گوس، یِم ٲسۍ آلریڈی مُتہم گٔمٕتۍ، یہِ چھِ بڑٕ پُٹھٕ قوم۔ یِم کرن اعتراضات کھڑا، شاید حضرت موسیٰ ہن چھِ خبر کٔمۍ بہانہٕ یِم کُنہِ جایہِ قتل کٔرمٕتۍ، شاید یِم ایمان انن نہٕ۔ پروردگار، اگر مارٕنۍ ٲسی، تیٚلہِ ژھٕنزِ اَسہِ گۄڈٕنیتھٕے مٲرِتھ۔ بیٚیہِ یِمو بیوقوٗفو سۭتۍ مہ دِتہٕ اَسہِ سزا، اَسہِ کر گوٚو معاف، اَسہِ کر۔ اللہ تعالیٰ ہن کوٚر حضرت موسیٰ علیہ الصلوۃ والسلام سُنٛد منٛگہٕ منٛگ قبوٗل۔ رۄب بیان کران، ثم بعثناکم من بعد موتکم، تَمہِ پتہٕ کٔرِو بیٚیہِ تُہۍ زِندٕ أسۍ تُہنٛدِ مرنہٕ پتہٕ۔ یعنی حضرت موسیٰ علیہ الصلوۃ والسلام ییٚلہِ یہِ دُعا کوٚر، مےٚ ہسا کوٚر یہِ دُعا قبوٗل، مےٚ کٔرِو تُہۍ بیٚیہِ زِندٕ، لعلکم تشکرون، مقصد چھُ کہِ تُہۍ گٔژھِو شُکُر کرُن۔ اللہ تعالیٰ ہن چھُ وِزِ وِزِ بنی اسرائیلس، یہوٗدٮ۪ن یہِ موقعہٕ دیُتمُت واپس یِنٕچ۔ قرآن کیٛاہ چھُ بیان کران ییٚتٮ۪س؟ چوٗنٛکہِ قرآنس منٛز چھِ مُخاطب چھِ مدیٖنٕکۍ یہوٗدۍ، تَمہِ وِزِ یِمن بیان کرنہٕ خٲطرٕ، اے یہوٗدیو، تُہۍ وٕچھِو پنٕنۍ زِٹھۍ، تِمن سۭتۍ تِمو کیٛاہ کیٛاہ معاملہٕ کوٚر وقتہٕ کِس پیغمبرس سۭتۍ، تہٕ اللہ تعالیٰ ہن تِمن دِژ وقتی طور پر سزا تہِ، مگر پیغمبر ٲسۍ منٛزٕ یِوان، پیغمبر ٲسۍ منٛزٕ دُعا کران، مےٚ ہسا دیُت تِمن ہمیشہِ نجات، بہٕ اوسُس ہمیشہِ تِمن معٲفی دِوان، لعلکم تشکرون۔ وۄنۍ چھُس بہٕ تۄہہِ ونان، یہِ چھُ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم یہوٗدٮ۪ن ونان، تَلہ کٔرِو شُکُر ادا۔ کیٛاہ شُکُر کیٛاہ گوٚو؟ سۄ جہالت ترٛٲیِو، سۄ ہٹ دھرمی ترٛٲیِو، سُہ دیٖن کٔرِو اختیار، سُہ مذہب کٔرِو اختیار، یُس دیٖن ہٮ۪تھ آیہِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ قرآنٕچ آیت، اَتھ چھِ أسۍ تہِ مُخاطب۔ کُنہِ وِزِ چھِ اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم کلام یِوان، حدیث پاک۔ حالانکہ أسۍ چھِ زانان تہِ، یہِ چھُ خۄداے سُنٛد کلام، یہِ چھُ نبی سُنٛد حدیث پاک علیہ الصلوۃ والسلام سُنٛد۔ خدا نخواستہ اگر کُنہِ وِزِ یِتھَے پٲٹھۍ سانہِ ذٔریعہٕ تہِ ہٹ دھرمی گٔے، اجتماعی طور پر ہیٚکہِ، انفرادی طور پر ہیٚکہِ اِنسانَس اللہ تعالیٰ تہِ اَمہِ قٕسمُک کُنہِ ساتہٕ آزمٲیشہِ منٛز ترٛٲیِتھ، یُس سزا آسہِ أمِس نبی سٕنٛدِس فرمانَس اِنکار کرنُک۔ تہٕ اَسہِ تہِ چھِ تعلیٖم دِنہٕ یِوان کہِ ہمیشہِ پَزِ اَسہِ شُکُر گُزٲری کَرُن، نبی صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ اختیار کَرُن، قرآنِ کریٖم کٮ۪ن آیاتن پٮ۪ٹھ عمل کرنٕچ کوٗشِش کَرٕنۍ۔ اللہ تعالیٰ دِنۍ عمل کرُن توفیٖق۔ وآخر دعوانا أن الحمد لله رب العالمين.